چھِ تۄہہِ منٛز یِمو راتھ جشن منوومُت۔ منوو نہ حض؟ تہٕ مےٚ ؤنۍتو، نہج البلاغہ کٔمۍ چھِ لیٖچھمٕژ؟ تُہۍ چھِو نا علی سٕنٛدۍ مانن وٲلۍ؟ تۄہہِ گوٚو نا شاید کیک تہِ آسیو ژوٚٹمُت۔ کیک، ماشاء اللہ، خۄدا دِیِن شوقہٕ۔ وۄنۍ نہج البلاغہ ؤنۍتو کٔمۍ لیٖچھمٕژ؟ نہج البلاغہ چھےٚ کیٛاہ؟ اَتھ منٛز کیٛاہ چھُ؟ محفِل چھِنہ مَناوان، صرف مَس زیٹھراوُن، نٔے تِم کٔرۍ لاگٕنۍ، پَتہٕ کَرُن علی علی، اَمہِ سۭتۍ کیٛاہ گژھِ مولایہِ کائنات؟ مولا دَپان، بہٕ حض چھُس بابُ العلم، تُہۍ کوٚت بِہِتو جٲہِل؟ بہٕ حض چھُس یونیورسٹی، مگر تُہۍ کیٛازِ بِہِوٕکۍ اَن پَڑھ؟ علیَس چھُ ضوٚرَتھ طالبہِ علم، علیَس چھُ ضوٚرَتھ سٹوڈنٹ، مولایہِ کائناتَس ضوٚرَتھ ڈاکٹر، انجینئر، پروفیسر، مولایہِ کائناتَس چھِنہٕ ملنگ ضوٚرَتھ، دم مست قلندر، پَتہٕ کیٛاہ نیران تَتہِ؟ لہذا علی علیہ الصلوۃ والسلام پرزناو، مےٚ تَوَے کوٚرُم عرض، ماشاء اللہ، اَسہِ چھُ کٔشیٖرِ منٛز تہِ بہتریٖن شعرا، بہتریٖن رائٹر، لیکھن وٲلۍ، تِم بِچارٕ چھِ 10 باے 10 کمرن منٛز بِہِتھ۔ تَتہِ چھِ یِوان ملنگ، یِمے چھِ پتہٕ سجاوان محفل۔ پتہٕ چھُنہٕ یہِ شعوٗرٕے روزان، أسۍ کیٛاہ کرو اَتھ خانہ فاطمہ زہرا منٛز۔ تھوٚد ؤتھِتھ نژو، ژَرِ پوٚپ کرو، اکھ أکِس اَسنہٕ نہ ٹَسنہٕ کرو۔ یِہوٚے چھےٚ محفل بنان۔ نہ، اَمہِ